یہ چھ نہ کیا دلیل چھ یہ چھ ڈراک سوس مت یتی چلان تکیاز امس دتک اٹ دہ وت امس ونان یتی تراو یہ تراو یہ تراو ایمون نہ کہن ون گہ اس مجبور نیرن خطر اس چھ لاکٹ بچہ نیران یم بوشن پنن بینن کیا پنن ماجن کیا یم کیا وچھن پگہ سانن کورن کیا اس لیے کرت کڑیون یت نچنن سس یہ چھ ویش پھٹرو ات کوتا ٹائم گو اتن چھ گامس پانچ دہ نبرم ڈان یہ چھ نبرم یہ تم نے دما سات امس کرا درا دما کڑو یہ سدران کی کرو پان مل وال کت اس ون یہ نیگ مگر یہ سدران کی یہ چلان یہ بت ہاؤن کھی ون یہ کڑو یہ کرو بند چیز کرو ڈیکس پلس بلا ون تھی اچھا نا کورِ گوبر نکھ والن یہ کرین بند اتن بیٚیہِ کُنہِ جایہِ چھکھ نا وتھ آ نہ چھِ اتہِ کم بیٚنہِ ماجکھ اتہِ پٮ۪ٹھ آو تہٕ ییٚتٮ۪ن تھوٚوُن یہِ چھےٚ جان گژھان مٲلس منٛز نہ چھَس پارکِنٛگ نہ چھَس کینٛہہ تمہِ ساتہٕ تہِ ووٚن أمِس اَسہِ یِمہٕ بناو مگر پتہٕ ووٚن اَسہِ ییٚتٮ۪ن چھُ وۄنۍ لِہازٕ چلو بنٲوِتھ مگر لوگ وۄنۍ کھَتن گُرٮ۪ن کھسنہِ یہِ چھےٚ جان گژھان أسۍ چھِ ییٚتٮ۪ن ماجہِ پٮ۪ٹھ چھِ اَسہِ چھَنہٕ بٲگ اَسہِ چھُنہٕ بٲگ أسۍ چھِ نیران زیادٕ کال ییٚتٮ۪ن بیٚنہِ أمۍ تھوٚو ییٚتٮ۪ن یہِ گانٕگی تھٲوٕن ییٚتِنَس کَم شُرۍ گٔے خراب یہِ مٲلَے وۄنۍ بٔچِتھ چھُ یہِ تہِ گژھِ خراب اِسلیے چھُ أسۍ تۄہہِ وَنان گُزٲرِش کَران مہربٲنی یہِ کٔڑِن ییٚتہِ یا کٔڑِن یِم نہٕ کِراے کیٛاہ چھِنہٕ أمِس نیٚبرٕ یہِ کٔڑِن مےٚ نیرن یہِ تہِ أمۍ تہٕ تُہۍ ییٚتہِ گانٛد ییٚتٮ۪ن چھُ ہوٹَل یی ہُپٲرۍ چھُ ہوٹَل یَپٲرۍ چھُ پَتہ یہِ ہے کہِ ہم یُس کوٚر پانٛژھ پہلے تو اِسکی رجسٹریشن نہیں ہے ٹوٗرِزم کی ایک مسئلہ ہے کوئی این او سی بھی نہیں ہے یہ کمرواری سے آگے یہاں ہوٹل لیا ہے نہ این او سی ہے نہ رجسٹریشن ہے پہلے ہم حیران ہیں کہ ٹوریزم ڈپارٹمنٹ کیسے اس کو آپریٹ کرنے دیتا ہے دوسری بات یہ ہے کہ اب اس نے کہیں سے کوئی باہر کی این جی او ہے پنجاب کی وہ یہاں آئی ہے انہوں نے ان کے کچھ کمرے لیے ہیں نیچے فلور میں گراؤنڈ فلور میں اور آکیپائی کیے ہے اور اس کو کچھ رینٹ دی ہے وہ کہہ رہے کہ ہم اس کو ڈرگ ایڈکشن سینٹر بنانا ہے جبکہ گورنمنٹ نے یہ لوکیلٹی سے آلریڈی باہر رکھا ہے اور یہ محلہ وہ ہے یہ غریب طبقہ محلہ یہاں رہتا ہے یہاں یہ آنگن یہ پارک ہے بانڈ سائڈ جو بانڈ بنا ہے یہ پارک ہے ان گھر والوں کی یہ شام کو سارے ہماری مائیں بہنیں یہاں دھوپ کے لیے نکلتے ہیں ٹہلنے کے لیے نکلتے ہیں شام کو جب انہوں نے اپنی ڈرگ جب کل کو یہاں ڈرگ والوں کو لائیں گے خدا نہ خواستہ ہمارے یہاں اس محلے میں کوئی ڈرگ پلیئر نہیں ہے نہ کوئی ڈرگ کرتا ہے ہم اس بیماری سے صاف ہے اب یہ باہر سے لائیں گے وہ ادھر رکھیں گے کل کو کیا پتہ ہے وہ کیا حادثہ یہاں کریں گے ہم نے ان سے پچھلے پانچ دن سے ریکویسٹ کی ایز اے محلے کمیٹی ان کو پیس آئے کہ یہ یہاں سے نکالیے لیکن یہ ٹس سے مس نہیں ہو رہا کیونکہ یہ اس کو پیسہ چاہیے اس نے 50,000-40,000 ان کو رینٹ کیا ہے یہ اس کو پیسہ چاہیے یہ کسی کی سنتا نہیں ہے لیگل ہوتی ہے سب ہوٹل والوں کے پاس ٹوریزم کی لائسنس ہوتی ہے اس کے پاس نہیں ہے یہ کیسے پرابلم ہے ہم حیران اس بات سے پہلے دوسری بات انہوں نے یہاں ڈرگ ایڈکشن سینٹر ڈالا جبکہ گورنمنٹ نے آلریڈی نوٹیفائی کیا کہ یہ لوکیلٹی کے باہر ہونا چاہیے ڈرگ ایڈکشن سینٹر اب کیسے یہ آپریٹ کرے گا یہاں یہ بھی دوسری بات ہے تیسری بات ہے ہماری مائیں بہنیں شام کو یہاں ٹہلنے کے نکلتی ہے اور کل کو کیا یہ شیورٹی دے گا ہمیں کہ وہ اندر ہی بیٹھے گا کل کو وہ باہر نکلے گا کسی کا گلا پکڑے گا کسی کا بازو چوری کرے گا یہ گارنٹی دے گا ہمیں یہ سارا الیگل ہو رہا ہے ہمیں اس کو سمجھ نہیں آ رہا ہے کیا بات ہے ایکشن کیوں نہیں ہو رہا ہے اس پہ ہمیں گورنمنٹ سے ریکویسٹ کرتے اس کے خلاف ایکشن